أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة. صلوات. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲوِن اَسہِ سارنٕے با صحت و با سلامت، اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ نصیب۔ ییٚمہِ روزِ جمعہٕکۍ برکات حسنات ٲسِن اَسہِ عطا۔ اخلاقِ خانوادہ، گرِ أنٛدٕرۍ مومن سٕنٛدۍ اخلاق۔ پٔتِم جمعہ تہِ ووٚن مےٚ أتھۍ پٮ۪ٹھ تہٕ أزیُک جمعہ تہِ، دوٚیِم نشست چھِ اتھ موضوعس پٮ۪ٹھ۔ مےٚ پٔر آیت پٔتمہِ جمعہ تہِ، خداے تعالیٰ چھُ فرماوان، "ومن آیاتہ"، میانیو نشٲنیو منٛز چھِ اکھ نشٲنی یہِ کہِ "ان خلق لکم من انفسکم ازواجا"، خداین بنٲیِو تُہۍ جورٕ جورٕ۔ کیازِ بنٲینو؟ "لتسکنوا الیہا"، تۄہہِ میلہِ دُنیاہس منٛز سکوٗن، اطمینان۔ "وجعل بینکم مودۃ ورحمۃ"، خداینٕے ترٲو مودت تہٕ رحمت تہِ تُہنٛدِس دِلس منٛز۔ اوترٕ کہِ جمعہ کوٚر مےٚ عرض کہِ ییٚلہِ اکھ گرٕ سیوٚد آسہِ، تیٚلے آسہِ معاشرٕ سیوٚد۔ گرٕ آسہِ نہٕ سیوٚد، معاشرٕ آسہِ نہٕ سیوٚد۔ بُنیاد چھےٚ اِنسان سٕنٛدِ، موٗل چھِ گرِ۔ ییٚلہِ أکِس کُلِس آسہِ زۄزُر ژامُت پَنہٕ ؤتھرَن، زٲنۍ زِ موٗلَس منٛز چھُ کانٛہہ نتہٕ کانٛہہ ڈِفیکٹ موٗجوٗد۔ یِتھَے پٲٹھۍ اگر أکِس اِنسان سٕنٛدِس اخلاقَس منٛز گِراوَٹھ آسہِ، یا أمۍ سٕنٛدِس طور طریٖقَس منٛز مُشکِل آسہِ، یا أمۍ سٕنٛدِس ذہنَس منٛز کانٛہہ پرابلم آسہِ، پَکنَس ٹِکنہٕ رٔنٛگۍ آسہِ پرابلم، زٲنۍ زِ أمِس چھُنہٕ موٗل صحیح کینٛہہ۔ سُہ موٗل کیٛاہ چھُ؟ گَرٕ، خانوادٕ۔ یہِ کوٚر مےٚ اوترٕ عرض کہِ خداوندِ کریٖمن تہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم سُنٛد فرمودن پٮ۪ٹھ کوٗتاہ چھُ اَسہِ میلان کہِ گرٕکۍ أنٛدرِم حالت گژھن ٹھیٖک آسٕنۍ۔ تیٖتِس کالس ہیٚکہِ نہٕ مومِن، نیٚبرٕ کنہِ مومِن اصل یِتھ ماننہٕ کینٛہہ، ییٖتِس کالس نہٕ گرٕ أنٛدرٕ ٹھیٖک آسن حالات۔ توے فرمو مےٚ پتہٕ امام صادق علیہ الصلوۃ والسلام سُنٛد حدیث کہِ امام کائنات چھُ فرماوان، "من اتخذ امرأة فلیکرمہا"۔ اگر کٲنٛسہِ ازدواج کوٚر، تٔمِس پزِ پننہِ زوجہس احترام کرُن، بے احترٲمی نہٕ کِہیٖنۍ۔ یہِ چھُ اَسہِ باسان، اَسہِ کٔر پننٮ۪ن زوجاتن بے احترٲمی گرس منٛز، مگر یہِ چھُ بُتھِ نتیٖجہٕ ترٛاوان بچن ہٕنٛدٮ۪ن کردارن پٮ۪ٹھ۔ یہِ پزِ اَسہِ ذہنس منٛز تھاوُن۔ کینٛہہ احادیث یِم مےٚ اوترٕ اتھ بارس منٛز عرض کٔرۍ، آز کرٕ بہٕ یِمے زٕ پوینٹ تُہنٛدِس خدمتس منٛز بیان۔ اکھ گوٚو اصلِ تکریٖم تہٕ اصلِ عفاف۔ یِم چھِ زٕ نۄقطہٕ ییٚمیُک خیال اَسہِ گرس منٛز تھاوُن چھُ، تکریٖم تہٕ عفاف۔ تکریٖم گوٚو عزت، پانہٕ ؤنۍ عزت دیُن۔ مٲلِس پزِ کورِ ہُنٛد عزت کرُن، کورِ پزِ مٲلۍ سُنٛد عزت کرُن، خاندارس پزِ پننہِ زوجہ تہٕ پننٮ۪ن بچن عزت دیُن، تیٚلے بنن تِم عزت دار۔ ییٚلہِ نہٕ دِموکھٕے أسۍ گرس منٛز عزت، بے عزتی کرو پننٮ۪ن بچن، تِمن باسہِ نہٕ عزتس پتہٕ کانٛہہ قدر قۭمتھا، تِم بنن بے عزتٕے۔ نیٚبرٕ کِنۍ تہِ روزِ نہٕ تِمن عزتُک پتہٕ کانٛہہ خیالٕے۔ چھا صحیح کتھ؟ گوٚو زٕ چیٖز، تکریٖم تہٕ عفاف۔ عفاف گٔے پٲکی، سُہ وَنہٕ بہٕ اَمہِ پتہٕ۔ وعلیکم السلام۔ تکریٖم گوٚو عزت۔ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، اللهم صل على محمد وآل محمد۔ رسول کریم صلی اللہ علیہ وآلہ وسلم ٲس زوجہ ام سلمہ، ام المومنین رضی اللہ تعالی عنہا۔ چونکہ یہِ چھِ اَسہِ سارنٕے پَے، کینٛژھو زوجاتو ورٲے رسول کریم سٕنٛز اکثر زوجہ چھِ تِم، یِم پتھر پیمژٕ آسہٕ، یِم کٲشِر پٲٹھۍ بیوہ آسہٕ۔ اُمہِ سلمہ تہِ ٲس بیوہ اکھ، ییٚمہِ سۭتۍ رسول کریٖمن ازدواج کوٚر۔ أمۍ سٕنٛدِس خاندارس اوس ناو ابو سلمہ۔ اُمہِ سلمہ، ابو سلمہ۔ پتہٕ ییٚلہِ ابو سلمہ شہیٖد گٔے، پتہٕ کوٚر رسول کریٖمن ازدواج حضرت اُمہِ سلمہ سۭتۍ۔ اُمہِ سلمہس اوس بوے اکھ، أمِس اوس ناو عبداللہ۔ یِمو تہِ مکہس منٛز رسول کریم رنجنومُت اوس، تِمن کوٚر رسول کریٖمن معاف سارنٕے۔ ییٚلہِ فتح مکہ گوٚو، رسول اللہ صلی اللہ علیہ وآلہ وسلمن دوٚپنکھ، "الیوم یوم المرحمہ"، آز چھُ رحمتُک دۄہ، بہٕ ہٮ۪مو نہٕ انتقام کِہیٖنۍ۔ حضرت یوسفن ہیوٚتا پننٮ۪ن باین؟ نہ، کِہیٖنۍ نہٕ۔ یِتھے پٲٹھۍ ہیوٚت نہٕ رسول کریٖمن یِمن مکہ کٮ۪ن لوٗکن پتہٕ انتقام کِہیٖنۍ۔ مگر کینٛہہ 10-12 نفر ٲسۍ تِم یِمن نہٕ بخُش رسول اللہن کینٛہہ صلی اللہ علیہ وسلم۔ تِمن پیوٚو ناو مہدور الدم، یعنی یِہُنٛد خوٗن چھُ وٲجِب ہارُن، کہِ تِمو اوس زیادٕ رنجنومُت رسول کریم تہٕ تِمو اوس زیادٕ تکلیف واتنومُت مُسلمانن تہٕ اسلامس۔ توے رسول کریٖمن یِمن 10 نفرن بخشو نہٕ بہٕ کینٛہہ، یِم ییٚتٮ۪ن تہِ تۄہہِ میلنو، یِم رٔٹۍزیوکھ، یِم أنۍزیوکھ مےٚ برونٛہہ کنہِ۔ باقین بخش، انتم الطلقاء، تُہۍ چھِو سٲری آزاد، بہٕ ہٮ۪مہٕ نہٕ کانٛہہ انتقام۔ عجیٖب چیٖز چھُ، یِمنٕے 10 نفرن منٛز اوس اکھ نفرا، عبداللہ اوس تٔمِس ناو، سُہ اوس اُمہِ سلمہ رضی اللہ تعالیٰ عنہاس بوے، رسول کریم سُنٛد ہٲہر بوے کٲشِر پٲٹھۍ۔ تِمنٕے 10 نفرن منٛز یِمن مہدور الدم ٲسۍ، یعنی یِمن اوس رسول اللہ صلی اللہ علیہ وآلہ وسلمن فرمومُت کہِ ییٚتٮ۪ن تِم سمکھن، یِم رٔٹِوُکھ، یا یتھ ونو أسۍ شوٗٹ ایٹ سایٹُک آرڈر اوس، کیازِ یِمو اوس واریاہ ددارٕ واتنومُت دیٖنِ اسلامس۔ اُمہِ سلمہن ییٚلہِ یہِ بوٗز، پتہٕ آیہِ بخدمت رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، عرض کوٚرنس، یا رسول اللہ، یِمن 10 نفرن تۄہہِ دیُتمُت چھُو شوٗٹ ایٹ سایٹ آرڈر، یِمن نہٕ تُہۍ بخشِو کِہیٖنۍ، تِمن 10 منٛز چھُ میون بوے تہِ، حضرت عبداللہ۔ رسول کریٖمن کٔر سونچا اتھ پٮ۪ٹھ، دوٚپنس، عبداللہن چھُ مےٚ زیادٕ ایٖزا واتنومُت، واریاہ زیادٕ آزار چھُ مےٚ پٔرسنلی مےٚ پٮ۪ٹھ واتنومُت، واریاہ زیادٕ آزار۔ اگر بیٚیہِ کانٛہہ آسہِ، کینٛہہ کرٮ۪س نہٕ بخشش کِہیٖنۍ، مگر چوٗنٛکہِ ژےٚ کٔرتھم سُفٲرِش چانہِ عزتہٕ خٲطرٕ، أتی کٔرِو وۄنۍ انداز مےٚ یُس اصلی موضوع چھُ۔ زٕ پوینٹ ونہٕ بہٕ۔ اکھ گوٚو اصل تکریٖم تہٕ اصل عفاف۔ گرس منٛز ییٚلہِ یِم زٕ چیٖز آسن، گرٕ چھُ جنت۔ ییٚلہِ نہٕ یِم چیٖز آسن، گرٕ چھُنہٕ جنت کِہیٖنۍ۔ تکریٖم گوٚو عزت دیُن۔ رسول کریٖم صلی اللہ علیہ وآلہ وسلمن پننہِ زوجہ اُمہِ سلمہ سٕنٛدِ خٲطرٕ بخش تٔمۍ کٔمِس؟ تٔمِس انسانس ییٚمہِ عمرِ ٲسۍ آزار دِتمٕتۍ رسول کریٖمس صلی اللہ علیہ وآلہ وسلمس۔ اتٮ۪ن چھُ اسہِ یہِ ہیٚچھناوان کہِ پنُن یُس زوجہ آسن، پننہِ گرٕ واجنہِ آسن، یِمن کوٗتاہ چھُ عزت بخشُن، یِمن کوٗتاہ چھُ عزت بخشُن، تیٚلے بنہِ گرٕ مثلِ جنت۔ کیازِ کہِ قرآنِ مجیٖد تہِ چھُ فرماوان، دپان چھُ، مغفرت ٲسۍزیو کران، بخشان ٲسۍزیو غلطین۔ لۄکچن لۄکچن غلطین پٮ۪ٹھ گژھِ نہٕ یعنی انسان رٹُن کِہیٖنۍ۔ سانٮ۪ن گرن منٛز کیٛازِ چھِ پرابلم گژھان؟ لۄکچہِ غلطی چھِ أسۍ وٕچھان، مگر بجہِ کامہِ چھِ أسۍ فراموش کران۔ اگر کٲنٛسہِ گرس منٛز جان کٲم آسہِ کٔرمٕژ عمرِ، مگر أکِس غلطی پٮ۪ٹھ رٹون أسۍ یہِ، چاہے کوٗر آسہِ، چاہے نۄش آسہِ، چاہے موجی تہٕ مولُے کُن آسہِ نہٕ، چاہے اولادٕے کُن آسہِ نہٕ۔ ییٚمہِ وِزِ حضرت امیر المومنینس علیہ الصلوۃ والسلامس خاندر تہِ گوٚو جناب صدیقۃ الشہیدہ حضرت فاطمۃ الزہرا سلام اللہ علیہا سۭتۍ۔ خاندرٕ برونٛہہ اکھ دۄہ دیُت رسول کریٖمن باضٲبطہٕ یِمن تلقیٖن، خاندارس کۄس ڈیوٹی چھےٚ، خاندارنہِ کۄس ڈیوٹی چھےٚ، باضٲبطہٕ۔ یعنی سُہ تلقیٖن چھِ سانہِ خٲطرٕ تِم چیٖز کہِ ییٚلہِ اَسہِ منٛز آسہِ گرٕ سجاوُن تہٕ گرٕ بناوُن، اَسہِ گژھن تِم چیٖز ضروٗری وننہٕ۔ دیٖن چھُ اَتھ پٮ۪ٹھ سخ زور دِوان، گرٕ أنٛدرٕ کَنہِ۔ أسۍ چھِ تِم مُسلمان، گرٕ نٮ۪بر چھِ أسۍ مُسلمان، گرٕ أنٛدرٕ کَنہِ چھِنہٕ أسۍ اَصٕل مُسلمان کینٛہہ۔ صحابی اوس رسول کریٖمس صلی اللہ علیہ وآلہ وسلمس اکھا، تٔمِس اوس ناو حضرت سعد ابن معاذ۔ سعد ابن معاذ۔ یُتھُے یہِ صحابی گُزریو، رسول کریٖمن دیُت أمِس غسل پانے، کفن وولنس پانے، جنازٕ کوٚرنس پانے، توبدس نکھ دیُتنس پانے۔ پتہٕ فرموو رسول کریٖمن، اکہِ اندٕ اوس جبرائیل نکھ دِوان، بیٚکہِ اندٕ اوس میکائیل نکھ دِوان۔ قبرِ وولُن پانے، ہورٕ درٛاے خاتوٗنا اکھ، دوٚپنس، سعد، ژٕ چھُکھ یورٕ گٔژھتھٕے جنتس۔ رسول کریٖم دوٚپُس، کیٛازِ؟ دوٚپُس، ییٚمِس رسول اللہ کفن والہِ، چھلہِ، غسل دِیہِ، نکھ دِیہِ، یہِ کٲشِر پٲٹھۍ جنازٕ کرٮ۪س، سُہ چھُنہٕ جنتس تہٕ ادٕ کیٛاہ چھُ؟ رسول کریٖم ووٚن، آ، پوٚز چھُ، یہِ چھُ میون یار، میون دوست، یہِ چھُ جنتس، مگر بہٕ چھُس کھۄژان قبرِ منٛز گوٚژھ تٔمِس کینٛہہ عذاب میلُن۔ سٲری گٔے پریشان، یا رسول اللہ، کیٛازِ؟ قبرِ منٛز تہِ ہیٚکہِ سُہ عذاب میلِتھ؟ دوٚپنس، اۭں۔ یا رسول، کیٛازِ؟ دوٚپنس، مےٚ بوٗز کہِ پننہِ گرِ أنٛدرٕ کنہِ اوس نہٕ أمِس جان اخلاق گرِکٮ۪ن سۭتۍ، یہِ اوس أمِس بُتھ کھٮ۪وان گرِکٮ۪ن۔ أتی کر انداز۔ یعنی امہِ عنوانُک تھزرُک نفر، ییٚمِس جبرائیل نکھ دِیہِ۔ تھوڑا اوسُس گرِ أنٛدرٕ کِنۍ کُنہِ ساتہٕ نا تیزر چھُنہ کران انسان، حقس پٮ۪ٹھ تہِ اگر تیزر کرِ، حقس پٮ۪ٹھ تہِ، بٲطلس پٮ۪ٹھ ما کرِ ہا سُہ تیزر؟ یہِ ما اوس مُمکِن رسول کریم سُنٛد یار یاور کرِ یِتھ پٲٹھۍ کٲم؟ دوٚپنَس، بہٕ چھُس دَپان قبرِ منٛز کِس عذابس کیٛاہ کرٕ بہٕ أمِس؟ خبر ما گژھٮ۪س قبرِ منٛز عذاب۔ توے چھُ فرماوان امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام، اللهم صل على محمد وآل محمد، احسن الصحبة لها فیصفح عیشک۔ پننٮ۪ن گرِکٮ۪ن سۭتۍ گژھِ بہتریٖن کتھ کرٕنۍ، یِتھ پٲٹھۍ بنہِ تُہُنٛد زندگی باصفا، یعنی بہتریٖن بنہِ تُہنٛز زندگی۔ پتہٕ فرماوان امام سجاد تہِ أتھۍ حدیث کِس بۄنہٕ کنٮ۪تھ، فرماوان، واما حق الزوجة، خاندارنہِ چھِ کینٛہہ حق، یہِ مہٕ مانُن زِ یہِ أنۍ مےٚ داے گرٕ، یہِ أنۍ مےٚ نوکرٲنۍ گرٕ، نہ، أمِس چھِ پنٕنۍ حقوٗق کینٛہہ۔ فإن تعلم أن الله عز وجل جعل لها لك سكنا، یہِ تھاو ژٕ یاد، یہِ چھُ خۄداے سٕنٛز نعمت چانہِ خٲطرٕ، أمِس خاندار سٕنٛدِ خٲطرٕ، یہِ چھُ خۄدایَن بنٲومٕژ سکوٗن خاندار سٕنٛدِ خٲطرٕ، سکوٗن۔ فتعلم أن ذلك نعمة من الله، یہِ چھُ خۄداے سٕنٛز نعمت۔ عليك فتكرمها، ژےٚ پٮ۪ٹھ چھُ وٲجِب ژٕ کرکھ احترام پننہِ خاندارنہِ۔ وترفق بها، بیٚیہِ چھُ وٲجِب ژٕ کرکھ مدارا۔ مدارا گوٚو غلطی ہٕنٛز بخچان۔ وۄنۍ سہلٕے چھُ، کٔرٕن غلطی، کینٛہہ چھُنہٕ پرواے، وۄنۍ گژھِ رٹُن أتھۍ پٮ۪ٹھ۔ یہِ چھُ وٲجِب۔ ان ترحمها، رحم کٔرزٮ۪س کُنہِ ساتہٕ۔ پتہٕ فرماوان امام علی مرتضیٰ، من ساء خلقه ملّه أهله، ییٚمۍ سُنٛد اخلاق گرِ أنٛدرٕ کنہِ خراب آسہِ تہٕ نیٚبرٕ کنہِ ٹھیٖک آسہِ، یہِ چھُنہٕ اسہِ منٛزٕ کِہیٖنۍ۔ وۄنۍ ییٚمِس گرِ أنٛدرٕ کنہِ اخلاق خراب آسان، ملّه أهله، تٔمۍ سٕنٛدۍ گرٕ وٲلۍ چھِ تٔمِس کُن وٕچھتھٕے تنٛگ یِوان۔ تِمن چھُ دِل گژھان تنٛگ کہِ آو، وۄنۍ تُلہِ پریشٲنی ہُتھ ہاکس پٮ۪ٹھ، یتھ بتس پٮ۪ٹھ، یتھ سِنِس پٮ۪ٹھ، یتھ چایہِ پٮ۪ٹھ، ہُتھ پٮ۪ٹھ، یتھ پٮ۪ٹھ، یتھ پٮ۪ٹھ، یتھ پٮ۪ٹھ۔ تۄہہِ توٚروٕ فِکرِ؟ گوٚو، مُسلمان چھُنہٕ نیٚبرٕ کنہِ مسجد منٛز یوت مُسلمان کینٛہہ، یہِ گژھِ أنٛدرٕ کنہِ تہِ مُسلمانٕے آسُن۔ گۄڈٕ چھُ گرے مُسلمان، پتہٕ چھُ پرِ بنان یہِ مُسلمان۔ گۄڈٕ چھُ مومِن گرے آسان، ییٚمِس ژٕ وٕچھکھ گرِ نہٕ یہِ مُسلمان کینٛہہ، مگر نیٚبرٕ یہِ مُسلمان سکھ ایمان، اسلام، قرآن زٲنۍ زِ نہ، یہِ اوٚڑُے اسلام چھُس، پوٗرٕ اسلام چھُس نہٕ کِہیٖنۍ۔ گوٚو زٕ چیٖز ییٚمہِ سۭتۍ گرٕ مثلِ جنت بنہِ، سُہ گوٚو یِہوٚے کہِ اکھ گوٚو اصلِ تکریٖم، اکھ أکِس عزت، بے عزتی نہٕ کِہیٖنۍ۔ دوٚیِم گوٚو اصلِ عفاف، پٲکی گرس منٛز، سُہ تہِ وَنہٕ بہٕ۔ نبی مکرم صلی اللہ علیہ وآلہ وسلمس آو سوال کرنہٕ، دوٚپُس، یا رسول اللہ، اَسہِ ؤنۍ تو بہتریٖن انسان کُس چھُ تُہنٛدٮ۪ن نظرن منٛز؟ شاید ما آسہِ ہا سوٲلِس پننہِ جایہِ غلط فہمی، رسول کریم فرمایہِ، بہتریٖن ہبا گوٚو سُہ یُس قرآن آسہِ زیادٕ پران، ییٚمِس ریش آسہِ میٲنۍ پٲٹھۍ زیوٗٹھ، مثال، سُے گوٚو جان نفر۔ رسول کریم ؤنۍ نہٕ یِم چیٖز کینٛہہ۔ دوٚپنکھ، خیرکم خیرکم لأہلہ۔ تۄہہِ میانیو صحابیو منٛز چھُ بہتریٖن انسان سُہ یُس گرِ بہتریٖن آسہِ، پننِس اہلس سۭتۍ بہتریٖن آسہِ، پننِس عیالس سۭتۍ اصل آسہِ۔ پتہٕ فرموو رسول کریمن، وانا خیرکم لأہلی، یِتھ پٲٹھۍ بہٕ چھُس پننٮ۪ن گرِکٮ۪ن سۭتۍ ٹھیٖک، تِتھ پٲٹھۍ گژھِ تۄہہِ منٛز تہِ آسُن پننِس گرس منٛز ٹھیٖک۔ ییٚلہِ تہِ مومِن سٕنٛدِس گرس تہٕ کٲفِر سٕنٛدِس گرس کیٛاہ فرق چھِ؟ کھٮ۪وان چٮ۪وان تِم تہِ أسۍ تہِ، تِمن تہِ خانٛدر اَسہِ تہِ، تِمن تہِ بچہِ اَسہِ تہِ، تیٚلہِ کُس فرقٕے روٗز؟ مومِن سٕنٛدِس گرس چھِ ملٲیِک یِوان زیارت کرنہِ، دروازٕ اژان، خاص کر وۄنۍ ییٚلہِ محبِ علی آسہِ۔ دپان چھِنہ، ییٚمہِ وِزِ أکِس محب سُنٛد گرٕ آسہِ، تٔمۍ کِس دروازٕ گژھِ نہٕ زیادٕ ٹاس کٔرِتھ دیُن کِہیٖنۍ۔ کیٛازِ؟ اَتِکۍ بر تام چھِ اژنہٕ تہٕ نیرنہٕ سۭتۍ یا علیُک ورد کران۔ مومنہٕ سٕنٛدِ گرٕکۍ بر یا علیُک ورد، کیٛاہ اَتہِ چھُ مومن روزان، أمۍ چھُ اثر ترٛوومُت اَتھ گرس منٛز۔ گوٚو، ملٲیِک چھِ وسان زیارتس اور۔ ملٲیِک چھُ مومن سٕنٛدِس گرس گژھان زیارت کرنہِ۔ وۄنۍ ییٚلہِ اَتہِ گرِ وٕچھن بد اخلٲقی، شور، کرٛیکہٕ ناد، بڑِ بڑِ کتھٕ، ملٲیِک چھِ واپس ژلان۔ یتھ گرس منٛز نہٕ شور شرابہٕ آسہِ کتھِ کتھِ پٮ۪ٹھ، تور چھِنہٕ ملٲیِک اژان۔ ملٲیِک چھِ واپس نیران۔ ملٲیِک چھِ دَرِ کِنۍ ژلان، دپان، "امان، نجات، أسۍ اژو نہٕ اور کینٛہہ، أسۍ اژو نہٕ اور کِہیٖنۍ۔" پتہٕ فرموو رسول کریمن صلی اللہ علیہ وآلہ وسلمن، ملعون، ملعون، ملعون چھُ سُہ اکھا، من ضیع من یعول، ملعون چھُ سُہ اکھا یُس پننہِ عیالُک حق کرِ ضایع۔ مےٚ چھِ کینٛہہ نفر تِم تہِ وٕچھمٕتۍ، نٮ۪بر درٛاو، نیٚبرٕ کنہِ کھٮ۪ن پانس لذیذ غذا، پانس گژھِ اصل کھٮ۪ن چٮ۪ن آسُن۔ ییٚلہِ ژےٚ چھی حق، ژٕ کھٮ۪کھ جان کھٮ۪ن چٮ۪ن، چانٮ۪ن گرِکٮ۪ن تہِ چھُ، کِنہٕ چھُکھ نہٕ؟ تِمن تہِ گژھِ آسُن۔ رسول کریم فرماوان، ملعون چھُ سُہ اکھ شخصا، من ضیع من یعول، یُس پننہِ عیالُک حق کرِ ضایع۔ تُہۍ ہیٚکِو پانے انداز کٔرِتھ، کِتھ پٲٹھۍ یی انسان سٕنٛدِ اتھٕ عیالُک حق ضایع کرنہٕ۔ واریاہ چیٖز چھِ، واریاہ چیٖز چھِ۔ ہتا أکِس دسترخوانس پٮ۪ٹھ بِہُن، عیالس سۭتۍ بتہٕ کھیوٚن، اتھ چھُ مستحب تہِ، اتھ چھِ تیٖژاہ فضیلت کتھٕے کتھ چھنہٕ۔ توے چھُ، مےٚ چھُنہٕ تٔمِس صحابی سُنٛد ناو یاد کِہیٖنۍ، یُس پننہِ دسترخوانُک بتہٕ پھٔلۍ، یِم غذا پھٔلۍ اوس وٹان، پتہٕ اوس تھاوان الگ کاغذس منٛز یا کُنہِ چیٖزس منٛز الگ سیو۔ دوٚپہس، کیازِ؟ دوٚپنس، مےٚ چھُنا فرمومُت رسول کریٖمن حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن کہِ مومن سٕنٛدِ دسترخوانُک غذا یُس آسان چھُنا دسترخوانس پتھر پیوٚمُت، یہِ چھُ خبر کۭتہن دادٮ۪ن شفا بنان۔ مگر کتھ دسترخوانس؟ ییٚلہِ اِکوٹے شامس بٲژ آسن أکسٕے دسترخوانس پٮ۪ٹھ خۄش تہٕ خۄشحال بتہٕ کھٮ۪وان۔ کیازِ کہِ ییٚلہِ مومن بٲژ بسم اللہ کٔرِتھ بتہٕ کھٮ۪وان چھِ، اتہِ چھِ ملٲیِک تہِ وسان۔ ملٲیکن ہُنٛد رفت و آمد تہٕ رش چھُ آسان اتھ دسترخوانس پٮ۪ٹھ۔ توے یِم دسترخوانس پٮ۪ٹھ یِم بتہٕ پھٔلۍ پٮ۪ن نا، یِم چھِ شفا، یِم چھِ شفا۔ گوٚو ملعون چھُ سُہ شخصا یُس پننہِ عیالُک حق کیٛاہ کرِ؟ ضایع۔ أمِس سٮ۪ٹھاہ نکوہت چھِ آمٕژ أمِس۔ اچھا، دوٚیِم حدیث تہِ پرٕ بہٕ۔ ما اکرم النساء الا الکریم۔ زنٮ۪ن چھُنہٕ کانٛہہ کران عزت مگر کُس؟ یُس کریم آسہِ۔ کریم انسانٕے چھُ کران مستوراتن عزت، مستوراتن اتہِ نساء گٔے مستور، چاہے موج آسہِ، چاہے بیٚنہِ آسہِ، چاہے زوجہ آسہِ۔ وما اہانہن الا اللئیم۔ یِمن چھُنہٕ اہانت کانٛہہ کران، فقط لئیم انسان۔ لئیم، لعین نہٕ کینٛہہ، نوٗن نہٕ کینٛہہ، لئیم، میٖم۔ لئیم گوٚو گٹھیا آدمی۔ یتھ أسۍ کٲشِر، أسۍ چھِ ونان چھِنہ ہندی پٲٹھۍ تہِ، گٹھیا آدمی، ایز اے دُپونٛسُن انسان، ییٚمِس نہٕ خیال آسہِ پننہِ عزتُک کِہیٖنۍ، ییٚمِس نہٕ خیال آسہِ حقُک ناحقُک کِہیٖنۍ، دَپان یِہوٚے چھُ کران بے احترٲمی مستوراتن۔ لئیم۔ کریم کُس گوٚو؟ کریم گوٚو تھوٚد نفر، باصفا، با کرامت انسان، یہِ گوٚو کریم۔ لئیم گوٚو دُپونٛسُن انسان یُس نہٕ عزت کرِ کِہیٖنۍ، چاہے موج آسہِ، چاہے کوٗر آسہِ، چاہے بیٚنہِ آسہِ۔ مگر سانٮ۪ن معاشرن منٛز یِم سٲنۍ گرٕ چھِ، اسلٲمی گرٕ، اتہِ گژھِ برابر تِتھے پٲٹھۍ تکریم تہٕ عزت یُن کرنہٕ، یِتھ پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ محدث نوری سٕنٛز کِتاب چھِ، مےٚ چھُ لیوٗکھمُت اکھ حدیث اَمہِ پٮ۪ٹھ، مستدرک الوسائل۔ محدث نوری لیکھان، دپان، استحباب طلب البنات۔ اکھ بابٕے اکھ چھُ أمۍ لیوٗکھمُت کہِ کوٗر منٛگُن چھُ مستحب خۄدایس۔ نیٚچوٗ منٛگُن چھُنہٕ مستحب کینٛہہ، کوٗر منٛگٕنۍ کیٛاہ چھےٚ؟ أسۍ کیٛاہ کران الٹہٕ؟ توے فرمو رسول کریمن، خیر اولادکم البنات، بہترین اولاد چھےٚ کوٗر۔ بہترین اولاد کیٛاہ چھےٚ؟ کوٗر۔ کیٛازِ أمِس ییٖژاہ دگ أمِس کورِ چھِنہ مٲلۍ سٕنٛز آسان، ماجہِ ہٕنٛز آسان، تیٖژ چھَنہٕ شاید نیٚچوِس آسان۔ شاید، بہٕ وَنہٕ نہٕ چھَنہٕ آسان، شاید چھَنہٕ آسان کینٛہہ۔ رسول کریم فرماوان، خیر اولادکم البنات، تُہنٛدیو اولادو منٛز گٔے بہتریٖن تہٕ سپیشل اولاد کورِ۔ کیٛاہ اَسہِ منٛز تہِ چھا یِہوٚے نظر؟ اَسہِ چھا گرِ کوٗر سپیشل کِنہٕ نیٚچوٗ چھُ سپیشل؟ یہِ چھُ آمُت رٮ۪وایتَن منٛز وَننہٕ، اگر کانٛہہ مول گژھِ، تٔمِس آسَن پانٛژھ ستھ شُرۍ، پَتہٕ گژھِ دُکانَس، اَنہِ کانٛہہ ہدیہ اورٕ، کینٛہہ، کانٛہہ گفٹ، کانٛہہ تہِ چیٖز، أمِس پٮ۪ٹھ چھُ وٲجِب یہِ کٔرِن برابر تقسیٖم شُرٮ۪ن منٛز، یہِ نہٕ کینٛہہ ہُمِس دِمہٕ، ییٚمِس دِمہٕ نہٕ، ییٚمِس دِمہٕ، ییٚمِس دِمہٕ نہٕ۔ وۄنۍ اگر گفٹ اوس کمٕے، یہِ اوس نہٕ تقسیٖم کرُن لایق، یہِ اوس لۄکُٹ چیٖزا اکھ، اتھ کیٛاہ کرِ، کۭژاہ چھل کرٮ۪س، تیٚلہِ دِیِن فٔسٹ پریفرنس، گۄڈٕنِچ ترجیح دِیِن کورِ۔ أمۍ سُنٛد دِل کٔرِن خۄش۔ البنات حسنات، رسول اللہ صلی اللہ علیہ وسلم فرماوان، کوٗر گٔے حسنات، کوٗر گٔے نیکی، والبنون نعم، لڑکہٕ گوٚو نعمت۔ پگاہ کرِ نہٕ خۄداے حساب نیکین، حساب ہیٚیہِ نہٕ نیکین کہِ ژٕ کریکھ نیکی، سُہ چھُے ژےٚ آلریڈی مارکس کھٔتمٕتۍ، تتھ چھُے ژےٚ نتہٕ وٲجِب نیکین۔ مگر اگر حساب ہٮ۪نہٕ، یہِ سُہ یی نعمتن حساب ہٮ۪نہٕ، مےٚ دِژٕے یہِ نعمت، وَن کیٛاہ کوٚرتھس؟ نیٚچوٗ کیٛاہ چھُ؟ کیٛاہ چھُ نیٚچوٗ؟ نعمت۔ کوٗر کیٛاہ چھےٚ؟ حسنات یا رحمت۔ رحمت چھُ آمُت بعضن تہِ وننہٕ، حسنات تہِ چھُ آمُت وننہٕ۔ کوٗر چھےٚ نیکی، اتھ پٮ۪ٹھ چھُنہٕ حساب ژےٚ کِہیٖنۍ۔ من کان لہ ابنۃ، ییٚمِس انسانس تہِ گۄڈٕ کوٗر زیوِ۔ من کان لہ ابنۃ، ییٚمِس تہِ کوٗر زیوِ یا ییٚمِس کوٗر آسہِ آلریڈی۔ فاللہ فی عونہ و نصرتہ و برکتہ و مغفرہ۔ خداوند کریم چھُ سپیشل پیکیج أمۍ سٕنٛدِ خٲطرٕ تھاوان۔ کیٛاہ؟ اکھ چھُس پنٕنۍ مدد دِوان، بیٚیہِ چھُس سپیشل برکت اتھ گرس پٮ۪ٹھ نٲزِل کران، یتھ گرس کوٗر آسہِ زامٕژ۔ پٔرِو صلوات۔ انداز کٔرِو، یہِ آو نہٕ کُنہِ جایہِ وننہٕ، اگر نیٚچی ییٚتہِ کٲنٛسہِ نفرس تہٕ أمِس کرِ خۄداے سپیشل برکت۔ آ، برکت چھِ پتہٕ ٲستھٕے ییٚلہِ مومن آسہِ، مگر سپیشل برکت چھُ خداوندِ کریٖمن لیکھِتھ تھٲومٕژ تتھ گرس، یتھ گرس منٛز کۄس آسہِ؟ کوٗر آسہِ۔ یا یہِ تہِ چھُ أکِس جایہِ رٮ۪وایت کہِ ییٚلہِ أکِس مومنس گۄڈٕنِچی چھےٚ کوٗر زٮ۪وان، گۄڈٕنِچی، خداوندِ کریٖم چھُ أکِس ملٲیکس کران آرڈر، دپان چھُس، ییٖتِس کالس نہٕ أمِس کورِ یہِ نکھٕ ڈکھٕ والہِ، تیٖتِس کالس روٗزِ أمِس مٲلۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ ژٕ اِستادٕ۔ پنٕنۍ پر پھٔہلٲوزِ، أمِس کٔرزِ رٲچھ أمِس مٲلِس، أمِس کٔرزِ رٲچھ أمِس مٲلِس۔ لا ينقطع زيارة الملائكة من ذلك البيت۔ یتھ گرس منٛز کوٗر آسہِ، تتھ گرس چھِنہٕ ملٲیِک وسُن کھسُن تراوان، تور چھُ مسلسل روزان ملٲیِک وسان، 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 وسان۔ افسوس، أسۍ مومن، أسۍ مسلمان، أسۍ نماز گُزار، گۄڈٕنیُک ظُلم چھِ أسۍ کورِ کران میراث کِس بارس منٛز، پرٛٮ۪تھ کُنہِ تقسیٖمی ہٕنٛدِس بارس منٛز، گفٹ بٲگراونہٕ کِس بارس منٛز، شاید اَڑٮ۪ن جایَن محبتہٕ کِس بارس منٛز، اَڑٮ۪ن جایَن کیر کرنہٕ کِس بارس منٛز، اَڑٮ۪ن جایَن پلو پۄشاک اننہٕ کِس بارس منٛز، کینٛہہ نفر سکوٗل ترٛاونہٕ کِس بارس منٛز، کینٛہہ نفر، سٲری چھِنہٕ ہی کِہیٖنۍ۔ یتھ ویسٹس أسۍ مخالفت کران چھِ، تتھ ویسٹس منٛز چھُ بہرحال ظٲہری طور کورِ دِوان ٹھیٖک مقام، تِم پرناوان لیکھناوان، مگر تمے ویسٹ منٛز چھِ ایپسٹین فایلز تہِ نیران، چھِنہ؟ تمے ویسٹ منٛز چھِ تِتی چیٖز نیران ییٚتٮ۪ن ظُلم گژھان چھُ أکِس کورِ پٮ۪ٹھ۔ بہرحال، ومن کان عندہ واحدہ، اگر کٲنٛسہِ وۄنۍ اَکٕے کوٗر آسہِ، ومن کان عندہ واحدہ، اگر کٲنٛسہِ اَکٕے کوٗر آسہِ، جعل اللہ سترا من النار، خداوندِ کریم چھُ أمِس أکِس کورِ بناوان سپر، یُس أمِس تہِ جہنمس برونٛہہ کنہِ چھُ اِستاد روزان پگاہ یہِ کوٗر أمِس۔ یہِ چھُنہٕ أمِس مٲلِس دِوان جہنمس سہل سہل گژھنہٕ، چھُ سپر روزان۔ یا رٮ۪وایت چھِ، مےٚ چھُنہٕ عربی ٹیکسٹ اَمیُک ذہنس منٛز کِہیٖنۍ۔ اکھ رٮ۪وایت چھِ، اگر کٲنٛسہِ نفرس وۄنۍ ترٛےٚ کورِ زایہِ، مگر شرط کیٛاہ چھس؟ أمۍ رچھِ یِم کورِ، أمۍ دِژ یِمن اسلٲمی تربیت، پتہٕ واجن نکھٕ۔ 75%، ترٛےٚ حصہٕ گۄناہ چھُ خداوندِ کریم توبہٕ کرنہٕ ورٲے أمِس بخشان۔ أمۍ کوٚر جہاد۔ رسول کریم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز کہِ اگر کٲنٛسہِ نفرس ترٛےٚ کورِ آسہٕ ہن، تٔمِس پٮ۪ٹھ اوس جہادُک وجوٗب تھوٚد وۄتھان۔ تٔمِس پٮ۪ٹھ اوس نہٕ جہادس پٮ۪وان نیرُن، کیٛازِ أمِس چھِ ترٛےٚ کورِ گرِ پالنہِ۔ کوٗتاہ چھُ اسلام فیملی ٹرمز، گریلو مسٲیلن پٮ۪ٹھ زور دِوان، تہٕ أسۍ کوٗتاہ چھِ یِمنٕے نظر انداز کران۔ یہِ کوٗتاہ ظُلم چھُ چانہِ تہٕ میانہِ اَتھِ یِوان۔ کُس جواب ہٮ۪کو أسۍ پگاہ پروردگارس دِتھ؟ امام صادق سٕنٛز رٮ۪وایت چھِ دپان، حضرت ابراہیمس ٲسۍ نیٚچی، تہٕ خاص کر زٕ نیٚچی ٲسِس پیغمبرٕے۔ کُس کُس؟ حضرت اسماعیل، بیٚیہِ حضرت اسحاق۔ اسحاقس چھُ بیٛاکھ ناو اسرائیل۔ چھا صحیح کتھ؟ حضرت اسحاق سٕنٛدٮ۪ن شُرٮ۪ن ٲسۍ ونان بنی اسرائیل۔ ییٚمِس حضرت ابراہیمس حضرت اسماعیل ہیوٗ نیٚچوٗ آسہِ، کہِ دوٚپنس، "بہٕ کرے ژےٚ کھش، بسم اللہ کر سا۔" چھا صحیح؟ ییٚمِس حضرت ابراہیمس حضرت اسحاق ہیوٗ نیٚچوٗ آسہِ، تٔمِس چھنہٕ وۄنۍ کُنہِ چیٖزٕچ ضوٚرتھ، چھس نہٕ ضوٚرتھٕے کُنہِ چیٖزٕچ۔ مگر امام صادق علیہ السلام فرماوان، حضرت ابراہیمس اوس تمنا اکھ دِلس منٛز۔ کیٛاہ تمنا؟ ان ابراہیم سأل ربہ، ان ابراہیم سأل ربہ۔ بیٚیہِ حضرت ابراہیم اوس خۄدایس دعا آسان منٛگان، سوال آسان دِوان۔ کیٛازِ؟ ان یرزقہ ابنۃ، خۄدایا، مےٚ کرتن اکھ کوٗر اکھ نصیٖب، مےٚ گٔژھ کوٗر اکھ۔ ییٖتۍ نیٚچوۍ ٲسۍ، مُمکِن چھُ حضرت ابراہیمس ٲسۍ اسماعیل تہٕ اسحاق سٕنٛدِ ورٲے تہِ کینٛہہ نیٚچوۍ۔ تِہُنٛد ناو چھُنہٕ ذِکِر کینٛہہ، تِم ما ٲسی پیغمبر۔ مُمکِن چھُ آسہنس۔ مگر ہُمن دۄن ہُنٛد ناو چھُ درٕج، کیازِ تِم ٲسۍ پیغمبر۔ بیٚیہِ حضرت اسحاق سٕنٛدِ مَرِ درٛاے خبر کۭتیاہ پیغمبر بنی اسرائیل، ہتن منٛز۔ حضرت اسماعیل سٕنٛدِ مَرِ درٛاو اَکُے پیغمبر، رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ حضرت ابراہیم چھُ پیغمبرن ہُنٛد بابہٕ، مگر سُہ تہِ اوس خداوندِ کریٖمس دعا منٛگان، خدایا، مےٚ کرتن کوٗر نصیٖب، مےٚ کرتن کوٗر عطا۔ کیازِ؟ ہے، یوٗتاہ کیٛاہ چھُ کورِ منٛز کہِ اکھ پیغمبر کرِ، دَپٮ۪س، خدایا، مےٚ دِن کوٗر؟ إن إبراهيم سأل ربه أن يرزقه ابنة۔ خدایا، مےٚ کرُن کوٗر عطا۔ کیازِ؟ تبكيه، یۄس میانہِ مرنہٕ پتہٕ مےٚ ودِ۔ وتندبه بعد موته، ودِ، ماتم کرِ مےٚ پتہٕ میانہِ مرنہٕ پتہٕ۔ دپان، تٔمِس انسان سُنٛد مرُن چھُنہٕ نوٚنُے نیران، ییٚمِس نہٕ کوٗرٕے آسہِ۔ ییٚمِس انسانس کوٗر آسان چھِ، تٔمِس مٲلۍ سُنٛد مرُن چھُ نوٚن نیران۔ ہے، اتہِ کیٛاہ دٔلیٖل؟ اتہِ کیٛاہ چھُ شور؟ اتہِ کیٛاہ چھُ ماتم؟ ہے، أمِس ٲس نا کوٗر۔ کوٗر چھَنہٕ ژھۄپہٕ ہٮ۪وان کینٛہہ۔ نیٚچوٮ۪ن گوٚو تہِ مُشِتھ، یِم چھِ پنٕنۍ بِچارٮ۪ن پریشٲنی، یِمن چھُ دُنیا، یِمن چھُ ہُہ، مگر کورِ ہٕنٛز سۄ عطوٗفت، کورِ ہُنٛد سۄ اُلفت، کورِ ہُنٛد محبت، أمِس چھُنہٕ مول تہٕ موج مٔشِتھ گژھان کِہیٖنۍ۔ حضرت زہرا صلوات اللہ سلام اللہ علیہس ییٚلہِ تہِ مُصیٖبت پیٚیہِ ہے، تیٚلہِ گژھِ ہے بابس قبرِ پٮ۪ٹھ۔ ونان ٲسۍ تٔمسٕے، دٲدۍ پنٕنۍ ٲسۍ باوان تٔمسٕے، بابا، دروازٕ زولُے مُسلمانو میون۔ مُسلمانو وٕچھ کیٛاہ کیٛاہ ظُلُم کوٚرُے ژےٚ پتہٕ مےٚ۔ امیر المومنینس کٔر ہراز، بابا، ژٕ وٕچھ مُسلمانو مٔشرٲو، تِمن گوٚو پچہِ پھیُر۔ یہِ چھُ کوٗرٕے، یہِ چھُ کوٗرٕے، یہِ چھُ کوٗرٕے۔ گوٚو، دیٖنِ اسلام چھُ اتھ زبردست زور دِوان، تکریٖم، عزت دیُن پننٮ۪ن کورٮ۪ن، پننٮ۪ن ماجن، پننٮ۪ن بیٚنٮ۪ن، پننہِ ہمسر، پننہِ زوجہ۔ یِمن زبردست فیملی اخلاق، فیملی ہٕنٛدۍ یِم اخلاق چھِنہ، یہِ چھُ تیوٗتاہ بوٚڑ موضوع کہِ اسلام کوٗتاہ چھُ اتھ مُتعلق ونان، اتھ پٮ۪ٹھ یِیہِ نہٕ مجلس ہا پرنہٕ، تیٖتیٛاہ چھِ حدیث اتھ مُتعلق۔ گوٚو، أزکِس خطبس منٛز کٔرۍ مےٚ زٕ چیٖز بیان۔ اکھ گوٚو اصلِ تکریٖم، تکریٖم گوٚو عزت دیُن، پننٮ۪ن زوجن عزت دیُن، پننٮ۪ن کورٮ۪ن عزت دیُن، یُتھ نہٕ پگاہ یہِ کوٗر گژھِ قیامت کہِ دۄہ خۄدایَس نِش اِستاد، خۄدایا، میون مول اوس نٮ۪ماز گُزار سٮ۪ٹھاہ، مگر ژٕ وٕچھ مےٚ کم کم ظُلم آیہِ، گرس منٛز کم ظُلم آیِم، باین ہٕنٛدۍ دٔسۍ کم ظُلم آیِم، کیٛازِ یہِ چھِ نیکی خۄداوندِ کریٖمن چھُ۔ دوٚیِم گوٚو اصلِ عفاف، عفاف گٔے پٲکی گرس منٛز۔ پٲکی ہٕنٛدِس بارس منٛز ونہٕ بہٕ کہِ یہِ ہسا یہِ خۄداوندِ کریٖم چھُ فرماوان، يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن، من جلابيبهن۔ یا رسول، یِمن کورٮ۪ن ون، یِمن زوجن ون، یِمن زنٮ۪ن ون کہِ پنُن پان تھٲیِو ژوٗرِ، یعنی پٮ۪ٹھٕ لٲگِو جلباب، یعنی چادر لٲگِو پٮ۪ٹھ، یُتھ نہٕ تُہٕنٛز بناوٹ نٮ۪بر نیرِ۔ ذلك أدنى أن يعرفن فلا يؤذين وكان الله غفورا رحيما۔ امہِ سۭتۍ چھُ تۄہے فٲیدٕ، تۄہہِ یی نہٕ امہِ سۭتۍ اِزا دِنہٕ معاشرس منٛز کِہیٖنۍ۔ ییٖژاہ کوٗر پردٕ کرِ، تیوٗت روزِ یہِ معاشرٕ کیو باقیو نِش دوٗر۔ پردٕ چھُ عفاف اکھ۔ ییٚلہِ تہِ کوٗر گرِ نٮ۪بر نیرِ، یہِ گژھِ باپردٕ نیرٕنۍ۔ یہِ چھِ سارنٕے پَیی۔ بے پردٕ چھَنہٕ آسان مُسلِم تہٕ خاص کر مومِنہ خاتوٗن ہیٚکہِ نہٕ بے پردٕ ٲسِتھٕے۔ اَسہِ منٛز چھُ اکھ بوٚڑ بار اکھ پتھ کالہِ اکھ عالمہ اوسمُت، آیت اللہ اوسمُت، حضرت آقا سید محمد باقر سیستانی۔ آیت اللہ باقر سیستانی پتھ کالہِ۔ أمِس اوس سخ شوق، بہٕ وٕچھٕ ہن حضرت امام زمان علیہ الصلوۃ والسلام بٕتھِ۔ وآل محمد۔ پتہٕ اوس یہِ محلہٕ چہِ أکِس مسجدِ منٛز گژھان، پتہٕ اوس پران زیارتِ عاشورہ۔ کٔمۍ سٕنٛدِ شوقہٕ؟ بہٕ کرٕ ہا زیارت حضرت امام زمان علیہ الصلوۃ والسلام سٕنٛز۔ زیارتِ عاشورہ اوس پران، پران، پران۔ زیارت گٔیَس نہٕ کینٛہہ۔ 40 دۄہ ہیٚتِن مُکمل وۄنۍ گژھٕنۍ، 39 دۄہ چھُ تہٕ اَکہِ دۄہ درٛاو یہِ گرِ۔ مےٚ کیٛازِ چھُنہٕ امام زمان دیٖدار دِوان؟ بہٕ ییٖژ محنت چھُس کران۔ وۄنۍ یُتھُے درٛاو، اَتہِ وٕچھُن أکِس ہمسایَس نا، أتی أتی اَپٲری کوچہِ مٔنٛزی اَکھ گرا، اَتہِ نیران نوٗرنہِ پرٛوٕ۔ مُشکہِ اَدفر، یہِ رُکیو۔ آیت اللہ باقر سیستانی رُکیو۔ ییٚتھۍ یوت گرس چھُ نوٗر نیران۔ خبر یہِ چھا مےٚ یوت یِوان اَتھِ، کِنہٕ سارنٕے یِوان اَتھِ؟ یِم تہِ اَپٲرۍ لُکھ پَکان، نہ چھُ تِمن نوٗرٕے یِوان اَتھِ، نہ چھُ تِمن بۄیی یِوان۔ دوٚپُن، نہ، یہِ چھُ مےٚ یوت یِوان اَتھِ۔ آسہِ نا اِمامِ زمان أتھۍ؟ ووٚتھ تہٕ ژاو اَتھ گرس منٛز۔ یُتھُے اَتہِ ژاو، اَتہِ وُچھُن نیٚبرٕ کَنے گرٕ کِس اَتھ لابی منٛزٕے اکھ لاش، اکھ کفن ؤلِتھ تختس پٮ۪ٹھ، أنٛدۍ أنٛدۍ واریاہ بِہِتھ۔ أڑۍ پران قرآن، أڑۍ پران دعا۔ اَتہِ اَمہِ گرٕچ خاندارِنۍ گُزریمٕژ۔ اَمہِ گرٕچ خاندارِنۍ گُزریمٕژ۔ پیٚیَس نظرہ، اَتہِ وُچھُن شاندٕ طرفہٕ بِہِتھ اکھ نوٗرٲنی اِنسانا اکھ قرآن پران أمِس شاندس پٮ۪ٹھ۔ تٔمۍ نوٗرٲنی نفرن تہٕ نظرہ أمِس آیت اللہ باقر سیستانیَس کُن دوٗرے۔ دوٚپنَس، محمد باقر، مے اوسکھ ژھانٛڈان۔ بہٕ چھُسے آمُت ییٚمِس تلقیٖن پرنہِ آز۔ یا اِمام، مےٚ وٲتۍ 40 دۄہ ژےٚ ژھانٛڈان۔ مےٚ دوٚپ، ژٕ میلکھ مےٚ مسجد سہلس منٛز، ژٕ میلکھ مےٚ کُنہِ جایہِ، ژٕ میوٗلُکھ مےٚ یتھ گرس منٛز، بیٚیہِ ییٚمِس خاتوٗنہِ شاندس پٮ۪ٹھ بِہِتھ۔ دوٚپنَس، آ، چونکہ یہِ درٛاو ییٚمہِ دُنیا، بہٕ آس أمِس قرآن پرنہِ۔ وۄنۍ آو آیت اللہ باقر سیستانی تہٕ بیوٗٹھ أمِس حضرت امام زمانس علیہ الصلوۃ والسلامس برونٛہہ کنہِ، زانو یہِ تہ ادب کٔرِتھ۔ مےٚ ؤنِو یا امام، اتھ سوالس جواب، تُہۍ میلیو نہٕ مےٚ مسجد منٛز کینٛہہ، ہُتھ جایہِ یتھ جایہِ۔ بہٕ اوسُس دپان، وۄنۍ ما میلیو کٲنٛسہِ مرجع عالی قدر سٕنٛدِ گرِ، تتہِ تہِ میلیو نہٕ کِہیٖنۍ، ییٚمِس عام موٚزوٗر سٕنٛدِ گرِ۔ بیٚیہِ ییٚمِس خاتوٗن، یہِ چھا کانٛہہ ولی خۄداے؟ دوٚپنَس، نہ، یہِ ٲس نہٕ، یہِ ٲس عام خاتوٗن۔ مُجتہِد ٲسا؟ دوٚپنَس، نہ۔ تیٚلہِ کیٛاہ ٲس؟ دوٚپنَس، یہِ چھےٚ سۄ، ییٚلہِ ایرانَس منٛز رضا خانَن، تٔمۍ ایرانٕکۍ بادشاہَن دِژ بین اَکہِ دۄہ، یِم زنانہٕ چھِ نیران زیادَے بُرقہٕ لٲگۍ لٲگۍ، یِم چھِ نیران پردٕ کٔرۍ کٔرۍ نٮ۪بر۔ أمۍ لگٲو بین، یۄس تہِ یہِ پردٕ کٔرِتھ نیرِ نٮ۪بر، أمِس پٮ۪ٹھ کٔرِو ٹارگیٹ، أمِس نِیِو یہِ پردٕ وردٕ کھیٖنچِتھ۔ یۄس تہِ خاتوٗنہ نٮ۪بر ٲس نیران، تٔمِس اوس ایرانُک یہِ بادشاہ، یہِ خبیٖث، یہِ ملعوٗن نِوان چادر تھوٚد تُلِتھ۔ أمۍ سٕنٛدۍ یِم سپاہی ٲسۍ چادر نِوان تھوٚد۔ ییٚلہِ أمۍ خاتوٗن یہِ بوٗز، 7 ؤرین درٛاے نہٕ یہِ گرِ نٮ۪بر کِہیٖنۍ۔ 7 ؤرین درٛاے نہٕ یہِ گرِ نٮ۪بر کِہیٖنۍ، یُتھ نہٕ مےٚ اَتہِ چادر نِن۔ أمۍ کوٚر منظوٗر گرِ أنٛدرٕے بِہُن، مگر گرِ نٮ۪بر درٛاے نہٕ کِہیٖنۍ۔ امام العصر، امام زمان علیہ الصلوۃ والسلام فرموو کہِ مےٚ کھوٚت تیوٗتاہ پسنٛد أمۍ سٕنٛز یہِ کٲم، أمۍ سٕنٛز یہِ پٲکی تہٕ أمۍ سُنٛد یہِ عفاف۔ ییٚلہِ وۄنۍ ییٚمہِ دُنیا منٛز درٛاے، بہٕ آس أمِس پانے زیارتس۔ خلاصہٕ أزکہِ خطبُک، زٕ چیٖز ییٚلہِ أکِس گرس منٛز آسن، اکھ آسہِ تکریٖم، تکریٖم ووٚن مےٚ تۄہہِ، عزت، پانہٕ ؤنۍ عزت، بیٚیہِ آسہِ عفاف، پٲکی تہٕ پردٕ دٲری۔ اتھ گرس چھِ ملٲیِک وسان کیٛاہ کرنہِ؟ زیارت کرنہِ۔ خدایا، واسطہٕ چھُے رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد۔ الہی پروردگارا، یِمن فرموٗداتن پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ نصیب۔ سٲنۍ دِل کر تہٕ ایمان کہِ نوٗرٕ سۭتۍ پُر نوٗر۔ خدایا، ییٚمے ذِکرِ کہِ برکت، ییٚمے نماز کہِ برکت، تقویٰ، توکل، اخلاص کر اسہِ عطا۔ سٲنۍ یِم دٲدۍ چھِ، مرض چھِ، سانٮ۪ن دادٮ۪ن تہٕ مرضن کٔرۍ زِ دوا۔ خداوندا، اسہِ کر معرفت دینی نصیب۔ الہی پروردگارا، اسرائیل خبیث، امریکہ جنایت کار، کرتن از صفحۂ ہستی نیست و نابود۔ لشکر اسلامس، ایرانس کر فتح نصرت نصیب۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا أبي القاسم محمد. صل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. صل على الفاطمة والحسن والحسين سيدي شباب أهل الجنة. وصل على علي بن الحسين ومحمد بن علي وعلى جعفر بن محمد وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي. صلوات الله عليه وعليهم أجمعين. بسم الله. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا ومعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة وأكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة واكفف أيدينا عن الظلم والسرقة واغضض أبصارنا عن الفجور والخيانة واسدد أسماعنا عن اللغو والغيبة برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. جنگ بندی ہُنٛد اعلان امریکہ طرفہٕ، یتھ منٛز ثالث اوس یِمو وزیر اعظم پٲکستان تھوومُت، تہٕ امہِ جنگ بندی پتے اسرائیلُک حملہٕ کرُن لبنانس پٮ۪ٹھ تہٕ بٔڑِس پیمانس پٮ۪ٹھ قتل و کشتار انجام دیُن۔ اتٮ۪ن چھُ ننان کہِ یِہٕنٛز نیت کیٛاہ چھےٚ دُنیاہس منٛز۔ اگر کانٛہہ یژھان چھُ دُنیاہُک امن برباد کرُن، سُہ چھُ اسرائیل، بیٚیہِ تٔمۍ سُنٛد مول امریکہ۔ تہٕ راتھ شامس 9 اپریل 2026، ٹرمپ سُنٛد اکھ بیانہ اکھ اوس ٹویٹرس پٮ۪ٹھ۔ أمۍ ووٚن کہِ سٲنۍ افواج روزن وُنہِ ایرانس أنٛدۍ أنٛدی، ایڈیشنل ایمونیشن ہٮ۪تھ، ویپن ہٮ۪تھ، تہٕ یِم روزن ایرانس أنٛدۍ پٔتۍ۔ اَتہِ چھُ باسان یہِ دھوکہ اکھ، سازش اکھ، چال اکھ۔ یہِ کینٛژھا أزکہِ پٮ۪ٹھ یا پگہہِ پٮ۪ٹھ کتھ باتھ شروع گژھن پٲکستانس منٛز یِمن دۄن مُلکن، امریکہس تہٕ بیٚیہِ ایرانس۔ پتہٕ دِژ ٹرمپن راتھ شامس اکھ دھمکی اکھ کہِ اگر نسا یِم کامیاب گٔے اتہِ نسن کتھ باتھِ منٛز، تُہۍ وٕچھِو ٹویٹرس منٛز لیکھِتھ تٔمۍ سُنٛد یہِ ایکسس پٮ۪ٹھ، شوٗٹنگ سٹارس آسمانس پٮ۪ٹھ۔ شوٗٹنگ سٹارس گوٚو، تُہۍ وٕچھِو آسمٲنۍ پٮ۪ٹھ نٔے نٔے چیٖز یِم بہٕ برساو ایرانس منٛز۔ یہِ چھِ اَسہِ سارنٕے پَے، ڈیٖل، ڈیٖل، ڈیٖلٕچ کَتھ اوس صرف امریکہ کران، ایران اوس نہٕ کران کِہیٖنۍ۔ یُس ہارنَس پٮ۪ٹھ آسہِ، یُس مجبوٗر آسہِ، سُے چھُ وَنان کُنہِ پٲٹھۍ کٔرۍتو ڈیٖل۔ یُس وۄنۍ یہِ جنگ بندی ہُنٛد معاملہٕ گوٚو، اَتھ ہٮ۪کَن زٕ چیٖز امریکہس نِش پَسہِ پردہ ٲسِتھ چیٖز زٕ۔ اَکھ گوٚو، امریکہ اوس کُنہِ پٲٹھۍ عزتہٕ سان یَژھان ژَلُن اَتہِ، بہٕ دیُتُن کَتھ باتھ بہانہٕ۔ دوٚیِم چیٖز، امریکہ چھُ یَژھان تھکھ کَڑُن، رِلوڈِنٛگ کَرُن، نَیہِ سَرٕ کَرُن پَنُن پان تیار بیٚکہِ جنگ خٲطرٕ۔ اسرائیلس منٛز چھُ اکھ اخبارا اکھ، ہارٹز، HAARETZ، ہاریز۔ یہِ چھُ پرو زاینسٹ اخبار۔ یِمو تانۍ کٔر رات کِس ایڈیشنس منٛز مخالفت پننِس وزیر اعظم نتن یاہو سٕنٛز۔ پتہٕ لیوٚکھُکھ، Netanyahu set three goals for Iran. He didn't have achieved any of them. کہِ نتن یاہوَن ہسا کٔرۍ ترٛےٚ گول ٲسۍ تٔمِس ایرانس پٮ۪ٹھ حملہٕ کرنس، مگر تِمو ترٛیٚیو مقصدو منٛز ہیوٚک نہٕ أمۍ اکھ مقصد تہِ پوٗرٕ کٔرِتھ۔ رجیٖم چینج اوس اکھ مقصد، اوس امریکہس تتھ۔ دوٚیِم، یورینیم نیوکلیئر پروگرام ختم کرُن، مگر کِہیٖنۍ ہیوٚکُن نہٕ کٔرِتھ۔ بیٚیہِ ایرٲنۍ میزایلن ہُنٛد سٹاک پوٗرٕ پٲٹھۍ منہدم تہٕ ختم کرُن، سُہ تہِ ہیوٚک نہٕ أمۍ کٔرِتھٕے۔ پتہٕ لیوٚکھ أمۍ اخبارن کہِ یِمن ترٛٮ۪نوٕنۍ مقصدن منٛز گوٚو اسرائیل فیل، تہٕ یہِ چھِ اَسہِ تٲریٖخس منٛز بٔڑ بارٕ شکست۔ یہِ چھِ ذلت أکۍ مُلکن، ییٚمِس 47 ؤری وٲتۍ، اکنامک کنڈیشن واریاہ بدتر، تہٕ بیٚیہِ اکنامکلی ووت تٔمِس پتھ، تہٕ اکنامک پابندی واتس، تٔمۍ ہارنو اسرائیل تہٕ امریکہ۔ جائر لیپاڈ، یہِ چھُ اسرائیل کہِ اپوزیشنُک اکھ لیڈر اکھ۔ یہِ چھُ ونان کہِ یِژھ گندا اَسہِ ییٚمہِ لٹہِ گٔے، تِژھ چھنہٕ اَسہِ تٲریٖخس منٛز گٔمٕژ۔ یہِ گٔے دُشمنن ہٕنٛز کتھ، دُشمنی ہٕنٛز زبٲنہِ۔ تۄہہِ توٚروا فِکرِ؟ یہِ گٔے تِہنٛزٕے کتھ، تِہنٛزِ زبٲنہِ۔ تہٕ اَسہِ ہسا دیُت دھوکہٕ پنٕنۍ وزیر اعظمن۔ مگر افسوسٕچ کتھ چھِ یہِ کہِ سیز فایرُک اعلان گژھنہٕ پتہٕ تہِ 2 گٲنٛٹہٕ گٔے ایرانس پٮ۪ٹھ بیٚیہِ حملہٕ۔ 40 دۄہ گٔے مُکمل۔ 40 دۄہن منٛز لگٲے ایرانن 100 ویوٕ برابر، برابر میٖنِتھ توٗلِتھ 100 ویوٕ۔ کیازِ یِم ٲسۍ نہٕ الگ الگ حملہٕ کٔرمٕتۍ، ویوَن منٛز کران حملہٕ۔ ییٚمہِ وِزِ جنگ بندی ہُنٛد اعلان گوٚو، تَمہِ وِزِ آسہٕ 99 ویوٕ ترٛایمَژٕ ایرانن۔ وُنہِ ٲس پوٗرٕ پٲٹھۍ، چوٗنٛکہِ اَتہِ چھِ موزیک پالسی وٕنکیٚس چلان، یہِ مےٚ پٔتمِس جُمعس منٛز کوٚر عرض۔ وُنہِ ٲس أکِس ڈپارٹمنٹس نِش واتنَے سۄ کَتھ، تِمو ترٛٲو 100مِم ویو تہِ۔ میٖنِتھ توٗلِتھ گٔے 100 ویوٕ 40 دۄہن منٛز۔ مگر اعلان گٔژھِتھ 3 گٲنٛٹہِ بعد درٛایہِ UAE، United عرب ایمریٹس پٮ۪ٹھ فائٹر جٹ، مِراج جٹ درٛاے۔ تِمو کوٚر ایران کٮ۪ن دۄن تیل کٮ۪ن ڈِپوَن پٮ۪ٹھ بمبٲری۔ اَتہِ چھُنہٕ لگان پتہ کہِ اسرائیل تہٕ یہِ عرب امارات، یِم چھِ پانہٕ ؤنۍ أکسٕے کازس پٮ۪ٹھ کٲم کران۔ وۄنۍ یۄس کتھ باتھ اَسہِ اَتٮ۪ن چلان چھےٚ اسلام آبادس منٛز، أزکہِ شامہٕ پٮ۪ٹھ گژھِ تقریباً شروع۔ میون اکھ ذٲتی تجزیہ چھُ اَتٮ۪ن کہِ شاید وَنو أسۍ کہِ اَتھ منٛز چھِ نفرٕے تِتھی اورٕ یِہنٛدِ طرفہٕ کہِ ییٚتہِ اَسہِ یِمن نِش خٲرٕچ اُمید چھِ کٕہٕنۍ۔ امریکہ طرفہٕ چھِ اَتہِ ترٛےٚ نفر آمٕتۍ، JD Venice چھا ٹھیٖک، بیٚیہِ چھُ سٹیو وِٹکاف، تہٕ بیٚیہِ چھُ یہِ ہسا یہِ بیٛاکھ، سُنٛد ناو چھُ مےٚ ییٚتہِ نَس تھوٚومُت، تٔمۍ سُنٛد چھُنہٕ مےٚ پوٗرٕ ذہنَس منٛز یِوان کینٛہہ، سٹیو وِٹکاف۔ بیٚیہِ چھُ کُشنر، JD کُشنر، جرائڈ کرشنر، یُتھُے ہیوٗ کُشنر چھُ أمِس ناو۔ یورٕ کم چھِ ایران پٮ۪ٹھٕ؟ زٕ نفر، محمد باقر قالیباف، بیٚیہِ عباس عراقچی۔ ہُمن ترٛٮ۪ن ہٕنٛدِس پٮ۪ٹھ ترٛاوو نظر، تِم کم چھِ اصلی، یِم امریکہن پننہِ طرفہٕ سوٗزمٕتۍ چھِ۔ امریکہس چھِ 15 پوینٹ، ایرانس چھِ 10 پوینٹ۔ وٕچھو کُس گِنٛدِ کِتھ پٲٹھۍ کارڈ اَتہِ نَس۔ ہورٕ تہِ چھِ نفر خطرناک سوٗزمٕتۍ امریکہن، یورٕ تہِ چھِ نفر عٲلی شان سوٗزمٕتۍ ایرانن۔ یُس یہِ محمد باقر قالیباف چھُ، یہِ سپیکر پارلیمنٹس، بیٚیہِ چھُ یہِ جان پُلٹِکل لیڈر تہِ روٗدمُت اَمہِ برونٛہہ، بیٚیہِ چھُ یہِ پایلاٹ اوسمُت پننِس زمانس منٛز، بیٚیہِ چھُ اوسمُت IRGCیَس کمانڈر تہِ۔ وۄنۍ یُس عباس عراقچی چھُ، یہِ چھُ روٗدمُت جنگس دوران سپاہی تہِ اَمہِ IRGCیُک۔ بیٚیہِ چھُ یہِ بیچلرس اِن، أمۍ چھِ ڈگری انٹرنیشنل رِلیشنس منٛز چھِ أمۍ ڈگری کٔرمٕژ باقر قالیبافن۔ بیٚیہِ چھِ أمِس اَمہِ ورٲے MSc تہِ ساینسس منٛز، PhD تہِ کتھ تام منٛز۔ بیٚیہِ چھُ فارن منسٹر تہِ وٕنکیٚنس۔ یِم زٕ نفر چھِنہٕ معموٗلی نفر کِہیٖنۍ۔ اہن سا، اَتہِ ما شوٗبہِ کانٛہہ یُس اَن پَڑھ آسہِ، برونٛہہ آسہِ ہا پکوڑٕ کٕنان، چاے کٕنان، تِم نفر ما چھِ اَتٮ۪ن شوٗبان؟ اَتٮ۪ن گژھن زان یِم آسٕنۍ۔ بیٚیہِ چھُ ایرانَس چھےٚ یی آلریڈی اَتہِ لِٹریسی ریٹ چھےٚ واریاہ تھٔز۔ اَتہِ چھُ گژھان انداز۔ یُس وۄنۍ اورٕ یِمو زٕ نفر، ترٛےٚ نفر سوٗزمٕتۍ چھِ، یِم چھِ شیطان ترٛٮ۪نوَے۔ JD Venice, James David Venice چھُ أمِس اصلی ناو۔ یہِ چھُ 50ہِم وائس پریزیڈنٹ آف امریکہ۔ 2003 منٛز یُس عراقس منٛز جنگ گوٚو، تَتھ منٛز اوس JD Venice برونٛہہ برونٛہہ۔ کرٛول پٔرسن چھُ یہِ۔ قاسم سلیمانی رحمتہ اللہ علیہ شہید کرنس منٛز تہِ اوس أمۍ سُنٛد اَتھٕ 2020 منٛز۔ کٹر اسرائیلُک سپورٹر چھُ یہِ، امریکہُک وائس پریزیڈنٹ چھُ یہِ، مگر سپورٹر کمیُک چھُ یہِ اصلی؟ اسرائیلُک۔ جینا مرنا چھُ أمِس اسرائیل خٲطرٕ، جے ڈی وینسس۔ بیٚیہِ چھُ اکھ شیطانہ اکھ بسان امریکہس منٛز، تٔمِس چھُ ناو پیٹر تھیل۔ تٔمۍ سُنٛد ژرٛاٹھ چھُ یہِ روٗدمُت گۄڈٕ پٮ۪ٹھَے۔ أمِس نِش چھَنہٕ خٲرٕچ وۄمیدہ کِہیٖنۍ۔ دوٚیِم نفرا یُس امریکہن سوٗزمُت چھُ، سٹیو وِٹکاف۔ یہِ چھُ لۄکچارُک دوس ٹرمپس، أمۍ سٕنٛدِ وٲنٛسہِ تہِ چھُ۔ ہمیشہِ چھُ یُس، یہِ چھُ وٕنکیٚس تہِ صیہونی یہوٗدی، مگر یہوٗدیَن ہُنٛد سپورٹر تہِ چھُ روٗدمُت۔ أمِس نِش چھَنہٕ تِژھ خٲرٕچ وۄمیدہ کینٛہہ۔ بیٛاکھ چھُ جریڈ کُشنر، أمِس چھِ وَنان وقتُک دجال تہِ۔ جریڈ کُشنر چھُ لۄکچارُک دوس نِتن یاہوَس۔ تہٕ وٕنکیٚس چھُ روزان امریکہسٕے منٛز۔ ییٚلہِ تہِ نِتن یاہو امریکہ یی ہا، تیٚلہِ اوس نِتن یاہو گۄڈٕ أمۍ سٕنٛدے گرِ گژھان، شۄنٛگان تہِ أمۍ سٕنٛدے گرِ۔ أمِس اوس ناو جیرڈ کُشنر۔ یہِ چھُ لۄکُٹ لڑکا اکھ، یہِ چھُ روٚچھمُت نِتن یاہوَن، تہٕ یِہوٚے جیرڈ کُشنرٕے چھُ زامتُر تہِ ٹرمپس۔ أمِس چھَنہٕ خاص تِژھ ڈگریا کینٛہہ، أمۍ سُنٛد چھُنہٕ پٔتھۍ کِنۍ کانٛہہ رولا تیُتھ کِہیٖنۍ۔ یہِ کیٛازِ سوٗزُکھ اور یِمن نفرن سۭتۍ سۭتۍ نظر تھاونہِ، کتھ باتھ کرنہِ، تہٕ یہِ آسہِ ٹرمپٕے زانان بہتر، تٔمۍ سٕنٛز شیطنت زانان بہتر۔ یِتھۍ نفر کیٛازِ سوٗزِکھ، یِم ترٛےٚ شیطان سوٗزِکھ اور کتھ باتھ کرنہِ؟ تہٕ جے ڈی کُشنر چھُ پانہٕ یہوٗدۍ، زاینِسٹ چھُ یہِ، بیٚیہِ چھُ یہِ سن اِن لا، یہِ چھُ زامتُر کٔمۍ سُنٛد؟ داماد ٹرمپ سُنٛد۔ یہِ چھُ لۄکُٹ لڑکا اکھ۔ یہِ تہِ سوٗزُکھ کتھ باتھ کرنہِ، أمِس چھُنہٕ پُلٹِکل بیک گراوُنٛڈ کٕہٕنۍ۔ اَتٮ۪ن چھُ ننان، یِم ترٛٮ۪شوَے نفر چھِ نِتن یاہوَس پنٕنۍ نفر، یِم کتھ باتھ کرنہِ سوٗزِکھ۔ نِتن یاہوَس پنٕنۍ نفر۔ بیٚیہِ کرول گریٹر اسرائیلٕکۍ پتہٕ پٮ۪ٹھٕکۍ حمایت کار، یِمو پتہٕ پٮ۪ٹھ حمایت دِژمٕژ چھےٚ۔ تہٕ وۄنۍ چھِ سانہِ نظرٕ أتھۍ پٮ۪ٹھ کہِ انشاءاللہ اللہ تعالیٰ دی کامیٲبی، کامرٲنی کرِ اَسہِ سارنٕے نصیٖب۔ بیٚیہِ کرِ خۄداوندِ کریم تِمن مظلوٗمن رِہٲیی عطا، یِم کٲشِرۍ زٕ مظلوٗم اَسہِ سعودی عربس منٛز بنٛد چھِ۔ اکھ چھُ اَسہِ پٔتمیو ژورو پانٛژو ؤریو پٮ۪ٹھ بنٛد سجاد حسین چھترگام پٮ۪ٹھ۔ تٔمۍ سُنٛد گۄناہ اوس یُتُے کہِ تٔمۍ اوس تہِ شاید رہبر معظم سُنٛد فوٹو کِنہٕ سید مقامت سُنٛد فوٹو تِمن دۄہن شیئر کوٚرمُت کِنہٕ اپلوڈ کوٚرمُت فیس بُکس پٮ۪ٹھ۔ سُہ کوٚرُکھ غٲبٕے تنہٕ پٮ۪ٹھ۔ پتہٕ ننیو کینٛہہ کال پٮ۪ٹھ چھُ سُہ گرِکٮ۪ن سۭتۍ وُنہِ کُنہِ کُنہِ ساتہٕ تٔمِس دِوان کتھ کرنہٕ فونس پٮ۪ٹھ۔ سُہ چھُ مستقل تہٕ مسلسل وُنہِ پابندِ سلاسلٕے سعودی عربس منٛز۔ تہٕ دوٚیِم لڑکہٕ یُس اوترٕ کوٚرُکھ اَسہِ گرفتار، کٲشُر لڑکہٕ اکھ، ترکول بلُک امجد علی، بے گۄناہ، بے بستہٕ، بے کس نیوٗ گرفتار کٔرِتھ سعودی عربٕکۍ پُلیٖسن۔ کتھ پٮ۪ٹھ؟ أمۍ تہِ اوس فیس بُکس پٮ۪ٹھ امام خامنہ ای سُنٛد فوٹو شیئر کوٚرمُت۔ بیٚیہِ کُس فوٹو؟ تَتھ اوس بۄنہٕ کَنہِ لیکھِتھ، "Iran is not important، بلکہِ Islam is important۔" أتھۍ پٮ۪ٹھ نیوٗکھ یہِ رٔٹِتھ۔ ژےٚ کیٛازِ کوٚرُتھ یہِ پوسٹ؟ ییٖژاہ چھےٚ بٔنٛدِش، ییٖژاہ چھےٚ اَتہِ بٔنٛدِش تہٕ یوٗتاہ چھُ ظُلُم سعودی عربیَس منٛز عام مُسلمانَن تہٕ اِنسانَن پٮ۪ٹھ چلان۔ گٔے یِم زٕ کَتھٕ۔ ترٛیٚیِم کَتھ یہِ کہِ وُنہِ تہِ ووت نا سُہ وقت، أسۍ کَرو اسرائیل کٮ۪ن گُڈٕس، اسرائیلٕکۍ یِم چیٖز، تِمَن کَرو بایکاٹ۔ وُنہِ ووت نا وقت کینٛہہ؟ تۄہہِ چھُسو بہٕ سوال کران، وُنہِ ووت نا یہِ وقت کہِ أسۍ ٹھُکراوو اسرائیلٕکۍ تمام پروڈکٹ پوٗرٕ دُنیاہَس منٛز؟ گۄڈٕ کرو لۄکٹِس سٕتھرِس پٮ۪ٹھ اَمیُک آغاز۔ شاید ووت وُنہِ وقت، کِنہٕ وُنہِ ووت نہٕ؟ کِنہٕ وُنہِ چمو یہِ زہر؟ کِنہٕ وُنہِ چمو غزہ کٮ۪ن مظلوٗمن ہُنٛد خوٗن؟ یہِ چھُنہٕ فقط شیٖسٕے یوت مَٹہِ، اہلِ سُنت تہِ کرن اَتھ پٮ۪ٹھ عمل، اہلِ تشیع چھِ کٔرتھٕے تہٕ یِم کرن بیٚیہِ تہِ اَتھ پٮ۪ٹھ عمل۔ یہِ چھِ گُزٲرِش پرٛٮ۪تھ کٲنٛسہِ مُسلمانس کہِ یُس تُہۍ کوک وٕچھان چھِو بٲتلن منٛز، یہِ چھُنہٕ کوک کینٛہہ، یہِ چھُ خوٗن پننٮ۪ن باین ہُنٛد أسۍ چٮ۪وان۔ اَتھ پٮ۪ٹھ گژھِ اکھ بٔڑِس سُتھرِس پٮ۪ٹھ کٲم گژھٕنۍ۔ ژوٗرِم کتھ، یۄس ییٚمہِ خۄطبہٕ ذٔریعہٕ بہٕ تۄہہِ تام واتناوُن چھُس یژھان، تہٕ اَتھ چھُنہٕ براہ راست تۄہہِ سۭتۍ واٹھ کٕہٕنۍ، چوٗنٛکہِ أسۍ چھِ بیٚکہِ، یہِ چھُ بیٛاکھ ڈسٹرکٹ، یہِ چھِ بیٚکہِ ڈسٹرکٹٕچ کتھ۔ البتہٕ سوشل میٖڈیا چھُ وٕنکیٚس لایِو چلان، تہٕ اَمہِ ذٔریعہٕ واتناوَن یِم سوشل میٖڈیاہٕکۍ یِم ایکسپٲرٹ آسَن، تِم واتناوَن یہِ کتھ توکُن۔ ہُمہامہِ پٮ۪ٹھ اوسُم اکھ دوستا اکھ کران فون، ہُمہامہ بڈگام پٮ۪ٹھ۔ چوٗنٛکہِ سُہ چھُ اَسہِ مُسلمان باین ہٕنٛز، ییٚتٮ۪ن یہِ اہلِ سُنتٕچ سٲری بسان تَتٮ۪ن۔ تٔمۍ دوستن کوٚرنم فون، تۄہہِ چھو حظ کانٛہہ شِیو منٛز کانٛہہ NGO درٛامٕژ یۄس گرٕ پتہٕ گرٕ پھیران چھےٚ تہٕ یہِ چھِ کلیکٹ کران ایران کِس ناوس پٮ۪ٹھ پونٛسہٕ، ایرانس کرو مدد؟ مےٚ ووٚنمَس، نہ، یِژھ چھَنہٕ اَسہِ کانٛہہ NGO کِہیٖنۍ۔ پتہٕ چھِ تِمو وٕچھمُت، تِم چھِ ٲسمٕتۍ شاید تِمن اہلِ سُنتٕے ہا، کم ہا، کیٛاہ ہا۔ ایران کِس ناوس پٮ۪ٹھ چھُ فیک فنڈ ریزنگ گژھان گرٕ پتہٕ گرٕ۔ چوٗنٛکہِ شیعہ بستی منٛز بہرن نہٕ یِم گژھنس، کہِ یہِ چھِ پَیی کہِ اَتٮ۪ن وَنان یِم، تُہۍ کَتہِ پٮ۪ٹھ ٲوٕ؟ تۄہہِ کیٛازِ دِمو؟ أسۍ یہِ پانہٕ کَران چھِ کَلیکٹ پانَے، گامہٕ لیولہِ چھُ پرٛٮ۪تھ کُنہِ گامَس منٛز آو، تُہۍ کَم چھِو؟ تَوَے چھِ یِم گژھان پنٛنٮ۪نٕے بٔستِیَن منٛز، اَتہِ چھِ کَران ایران کِس ناوَس پٮ۪ٹھ فنڈ کَلیکٹ۔ یہِ چھُ اَکھ گرٛیو اِشوٗ اَکھ، تہٕ اَتھ پٮ۪ٹھ پَزِ بڈگام پُلیٖسَس ضروٗری توجہ دیُن تہٕ ییٚمہِ سوشل میٖڈیا کہِ وساطتہٕ، ییٚمہِ سوشل میٖڈیا کہِ توسطہٕ چھُس بہٕ یہِ کَتھ یَژھان توکُن واتناوٕنۍ بڈگام ایڈمنسٹریشنَس نِش، ہُمہاما پُلیٖس سٹیشنَس نِش تہٕ پُلیٖس والٮ۪ن نِش کہِ یِم اَتٮ۪ن، چاہے یِمَن CCTV camera پٮ۪ن چیک کَرٕنۍ، یِم کَم نفر چھِ یِم ایران کِس ناوَس پٮ۪ٹھ فنڈ کَلیکٹ کَران چھِ، تاکہِ یِمَن یی وٕچھنہٕ باضٲبطہٕ یِم کوٚت چھِ نِوان یہِ فنڈ تہٕ یِم کَم نفر چھِ، کَتِکۍ چھِ تہٕ بیٚیہِ کیٛازِ چھِ یِم سۄمبراوان۔ نہ کہِ اَسہِ یِژھ کانٛہہ ڈرٛایو گٔے نہٕ اوترٕ پٮ۪ٹھ 20 مارچ پٮ۪ٹھ وٕنیُک تام کِہیٖنۍ کہِ اَسہِ پیوٚو الگ گامَن گژھُن، گرٕ پَتہٕ گرٕ پھیرُن، یِژھ کانٛہہ ڈرٛایو چھَنہٕ کینٛہہ۔ اَسہِ ییٚلہِ تہِ کَلیکٹ کوٚر پنٛنِسٕے گامَس منٛز، پنٛنی جایہِ، أکسٕے جایہِ بیٖٹھۍ، أسۍ پھِرۍ نہٕ گرٕ پَتہٕ گرٕ تہِ کُنی جایہِ۔ تہٕ لہذا اَتھ پٮ۪ٹھ پَزِ بڈگام پُلیٖسَس ضروٗری ضروٗری توجہ دیُن۔ یہِ چھُ اَکھ گُزٲرِش سانہِ طرفہٕ، تہٕ ییٚمہِ سوشل میٖڈیا کہِ وساطت واتہِ تِمَن شام تام یہِ خبر، تہٕ اِنشاءاللہ تِم دِن اوکُن توجہ۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ بر محمد و آل محمد پانٛژھ مرتبہٕ صلوات۔